ویوز۔ السلام علیکم، خۄش گٔلدِنِس۔ أسۍ چھِ وٕنکیٚس استنبولَس منٛز تہٕ أسۍ گژھو آز بُرسا۔ بُرسا چھُ سُہ شہر ییٚتہِ عثمان غازی سُنٛد ملگُزار چھِ۔ تہٕ بُرسا گژھنہٕ خٲطرٕ چھِ زٕ وَتھ آسان، اَکھ گٔے باے روڈ گژھُن، تَتھ چھِ لَگان کم سے کم 3-4 گٲنٛٹہٕ، کیٛازِ تَتھ چھِ ٹریفِک آسان، ایشیا پٮ۪ٹھ یوٗروپ گژھُن۔ تہٕ بیٛاکھ گوٚو فیری بوٹ، یُس پٔتۍ کِنۍ ناو وٕنکیٚس وٕچھان چھُو۔ أسۍ کھسو فیری بوٹ تھرٛوٗ۔ بیٚیہِ چھِ اَسہِ گۄڈٕنیُک ایٚکٕسپیٖریَنس، کیٛازِ کٔشیٖرِ منٛز چھِنہٕ سمندر کِہیٖنۍ، أسۍ چھِ واریاہ کم جہازن، ناوَن کھسان۔ تہٕ ؤلِو، أسۍ کَرو ویٖڈیو شروٗع تہٕ تۄہہِ تھاوو بُرسا سِٹی تھاوو اَمہِ پَتہٕ عثمان غازی سُنٛد ملگُزار تہِ، مگر گۄڈٕ ہاوو أسۍ پَنُن سفر، أسۍ کِتھ کٔنۍ گٔے بُرسا۔ گۄڈٕ کھٔژو أسۍ اَتھ، بورولاس چھِ اَتھ ناو۔ اَتھ چھِ زٕ کمپٔنی، اَکھ گوٚو بوٗدو، یُس بُرسٕچ گورمٮ۪نٛٹٕچ چھِ، بیٛاکھ گوٚو ایٖدو، یُس استنبولٕچ گورمٮ۪نٛٹٕچ چھِ، مطلب استنبول شہر چھُ۔ یِم چھِ نفر، یِم چھِ دِوان زیادٕ نیٚبرٕ کَنہِ روزنہٕ کِہیٖنۍ، اَتہِ چھِ واریاہ لہر آسان۔ بیگ تھاونہٕ خٲطرٕ جاے۔ یہِ چھِ جاے، مطلب، اَصٕل پٲٹھۍ، اگر کٲنٛسہِ سامان وامان آسہِ، تہٕ وٕچھان چھِ کِتھ کٔنۍ چھِ واریاہ لہرٕ وٕنکیٚس یِوان، سمندر چھِ، یِم لہرٕ چھِ آسان۔ دَپان یول سایہِ 179، یعنی پیسنجر کاوُنٛٹ چھُ 179۔ وۄنۍ ژاو ژٕ اَندَر، یِم کَرَن دروازٕ بنٛد تہٕ سون سفر گژھِ سٹارٹ۔ کیٛازِکہِ ییٚتہِ چھِ اَکھ چیٖز، ییٚتہِ چھِ سورُے گژھان سِسٹمیٹِک۔ اگر کُنہِ چیٖز چھُ کانٛہہ ٹایم، گٲڑۍ چھِ تَتھ ٹایمَس پٮ۪ٹھ نیران، گٲڑۍ ٲسِن، جہاز ٲسِن، سمندری جہاز ٲسِن، 8:30 بجے تہٕ گٲڑۍ درٛاے۔ وۄنۍ اَژو أسۍ پنٛنہِ سیٖٹہِ کُن، یُس سٲنۍ سیٖٹ چھِ۔ اَتھ چھِ تھوڑا زیادٕ لَر آسان، کیٛازِکہِ ویوٕز چھِ، ڈٕنٛگ چھِ أسۍ وَنان، تَتھ آسان اِنسان، گیوٗر ہیوٗ باسان آمُت اِنسانَس۔ اَوَے چھِ کَران سٲرسٕے کُنہِ نَتہٕ کُنہِ جایہِ تھَپھ۔ اَتھ چھِ ٹِکَٹ A17۔ یہِ سٲنۍ ٹِکَٹ۔ بیٚیہِ یُس ییٚمِچ ٹِکَٹ چھِ، یہِ چھِ 40 لیرا، 40 لیرا مطلب گٔے 240 رۄپیہِ۔ بیٛاکھ گوٚو ایٖدو، سُہ چھُ نیران بیٚکِس جایہِ پٮ۪ٹھ، تَتھ چھِ 60 لیرا۔ تہٕ بَس چھِ کم سے کم 90، 100 لیرا تہِ گژھان۔ مگر مین چیٖز چھِ، یُس یہِ بوٗدو چھِ، یہِ چھِ استنبول کِس سینٹرَس منٛز نیران تہٕ بیٚیہِ چھِ یہِ فرٛیٖکوٮ۪نٛٹلی آسان، بیٚیہِ چھِ سَستہٕ تہِ۔ بیٚیہِ لَگان 1.5 گٲنٛٹہٕ چھِ لَگان اَتھ بُرسَس تام۔ دٔچھِنۍ کِنۍ گوٚو سون سُہ مین مرکز استنبولُک، ییٚتہِ عثمانلہٕ بادشاہ خلیفہٕ ٲسۍ روزان، بیٚیہِ آیا صوفیا، تہٕ بیٚیہِ یِم مین چیٖز اَپٲرۍ چھِ۔ دٔچھِنۍ کِنۍ گوٚو یہِ، یُس ساروی کھۄتہٕ گوٚو ایشیا، مگر اَسہِ چھِنہٕ یوٗروپ ایشیا کینٛہہ، اَسہِ چھُ سٹرٛیٹ، یِتھ کٔنۍ اَسہِ اَمہِ برونٛٹھ میپَس منٛز تہِ گوٚو۔ نٮ۪بر۔ مگر گۄڈٕ چھُ یہِ کروٗز۔ یَتھ چھِ وٕنکیٚس واریاہ تَتھ وَنان لَر، ویوٕز۔ یُس تۄہہِ کٔدٕل چھُ یِوان، اَتھ تِم پِلَر زٕ، سُہ چھُ ایشیاہَس تہٕ یوٗروپَس کَران کَنٮ۪کٹ۔ وۄنۍ کھَسو أسۍ ہیوٚر، تۄہہِ ہاوو أسۍ دوٚیِم پور کیُتھ چھُ، کیٛازِکہِ گۄڈٕنیُک پور چھُ تھوڑا آسان اِکانمی کٕلاس۔ یُس دوٚیِم پور چھُ، سُہ چھُ آسان بِزنِس کٕلاس ٹایپ، تھوڑا زیادٕ لیگ سپیس، اَصٕل جاے آسان۔ یہِ گوٚو سون ریسٹورنٛٹ، اگر تۄہہِ چاے، جوٗس، کینٛہہ آسیو کھیوٚن چیوٚن سفرَس منٛز، سُہ چھُ گوٚو دٔستیاب۔ بیٚیہِ چھِ ہیٚرِ مٔشیٖد تہِ آسان سۭتۍ سۭتۍ، اگر کٲنٛسہِ نٮ۪ماز آسہِ پَرٕنۍ، واش روٗم تہِ آسان سۭتۍ، یہِ گوٚو لیڈیٖز واش روٗم۔ گوٚو مَستوٗراتَن خٲطرٕ باتھ روٗم۔ یہِ گوٚو باتھ روٗم۔ ییٚتہِ چھِ کھسان ہیوٚر۔ گۄڈٕ کھسو ہیوٚر تہٕ مگر چھِ مُشکِل گژھان ہیٚرِ کھسُن۔ اَکھ چھِ ہیر تہِ تنٛگ، تَکٕر ہیر چھِ، بیٚیہِ چھِ گیوٗر ہیوٗ باسان، کیٛازِکہِ چھِ ڈٕنٛگہٕ لَگان۔ أکیٛاہ چھِ VIP class ؤنۍتو، بِزنِس کٕلاس ؤنۍتو۔ یہِ گوٚو وٕنکیٚس اِنجِنُک شور، أسۍ چھِ درٛاے، آبَس چھِ موٹر ژَٹان، ہوا تہِ چھِ گۄڈٕ کُنہِ جَنڈٕ چھِنہٕ تۄہہِ سارنٕے آسیو پَے۔ وۄنۍ وَسو أسۍ واپَس بۄن، کیٛازِکہِ بۄنہٕ پٮ۪ٹھ چھِ تھوڑا زیادٕ اَصٕل وِو یِوان۔ بیٚیہِ چھِ سیفٹی میجرَن خٲطرٕ چھِنہٕ دِوان ایلو کَران اَسہِ نٮ۪بَر نیرنہٕ خٲطرٕ کینٛہہ، کیٛازِکہِ واو چھِ، دٕکہٕ چھِ، ؤسۍ چھِ گژھان لوٗکھ بیٚیہِ کینٛہہ، گۄڈٕ گٔے اِنسان سٕنٛز سیفٹی۔ أکیٛاہ وٕنکیٚس ہاوو یہِ، یہِ گوٚو سون، یُس اَسہِ ووٚن مین سینٹر چھِ، تَتھ منٛز چھِ، یہِ گوٚو آیا صوفیا تہٕ تٔتھۍ کِنۍ پَتہٕ گٔے بِلیوٗ ماسک، بِلیوٗ ماسکَس ریٖسٮ۪نٛٹلی اَتھ چھِ کٲم چَلان أنٛدرۍ کِنۍ۔ تہٕ یِم أسۍ تھاوو سٲری ویٖڈیو وارٕ وارٕ اَکہِ اَکہِ ساتہٕ۔ تہٕ یہِ گوٚو وٕنکیٚس سون یُس اِستانبُلُک مین یوٗروپِیَن سایڈ چھِ۔ تہٕ تہٕ یُس سون سفر چھُ، أسۍ لَمو سٹریٹ، یُس اَسہِ میپَس منٛز تہِ وٕنہِ ہاوو تۄہہِ بہٕ، ڈایریکٹ مُدانیہ۔ مُدانیہ چھُ بُرسُک اَکھ لۄکُٹ گام یا سِٹی اَکھ۔ تہٕ پَتہٕ گژھو أسۍ بُرسا تَتہِ پٮ۪ٹھ باے بَس بُرسا۔ یہِ چھُ اَکھ گژھان سَستہٕ، بیٚیہِ چھِ مین چیٖز، اَمہِ سۭتۍ چھُ واریاہ کَم ٹایم لَگان سفرَس منٛز۔ یِم گٔے پَتہٕ سیٖگلٕز۔ أسۍ ہیٚتِنۍ واتٕنۍ۔ گۄڈٕ گٔے لٲن، گۄڈٕ گٔے مستورات۔ بُرسا چھُ اَکھ چیٖز خصوٗصیت، یہِ چھُ اَکھ اِستانبُلَس نزدیٖک تہٕ بیٚیہِ چھُ تھوڑا لیس کرٛاوڈٕڈ، لیس پاپُلیٹِڈ، واریاہ صاف شہر، کیٛازِکہِ اِستانبُل چھُ واریاہ بوٚڑ، اَتھ چھِ کم سے کم 1.5 کرور آبٲدی، یُس ریٖسٮ۪نٛٹلی اَکھ نوٚو سٮ۪نسَس آو کَڑنہٕ۔ تہٕ بُرسَس منٛز چھِ 30 لَچھ، تَمہِ کِنۍ چھِ واریاہ ٹھیٖک روزان۔ أکیٛاہ وۄنۍ درٛاے أسۍ نٮ۪بر۔ اِستانبُلَس منٛز اوس موسم واریاہ وَندٕ، تَتہِ اوس تۭر، تَتہِ اوس اوٚبُر، ییٚتہِ چھِ تاپھ، ییٚتہِ چھِ اَصٕل موسم۔ یہِ اوس سون جہاز، لُکھ چھِ وَسان۔ تہٕ بیٚیہِ چھِ بیٛاکھ چیٖز، ییٚتہِ چھِ کَنیکٹِوِٹی واریاہ اَصٕل۔ مان ژٕ، کٔشیٖرِ منٛز اگر کٲنٛسہِ آسان گژھُن ایرپورٹ، تَتہِ چھُ پٮ۪وان گۄڈٕ گاڑِ خٲطرٕ گۄڈٕ TRC گژھُن، پَتہٕ تَتہِ چھِ واریاہ مُشکِلات۔ ییٚتہِ کہِ أسۍ ؤتھۍ، جہاز منٛز درٛاے نٮ۪بر تہٕ نیٚبرٕ کَنہِ چھِ گاڑِ اَسہِ پیٛاران، گورمٮ۪نٛٹ چہِ گاڑِ یِم آسان سٔروِس۔ یہِ گوٚو سون جہاز یَتھ منٛز أسۍ ٲسۍ، یہِ چھِ ییٚتیُک سٹاپ، مُدیانہ سٹاپ۔ تہٕ وۄنۍ کھَسو أسۍ بَسہِ تہٕ یہِ نِیہِ اَسہِ سِٹی سٮ۪نٹَر، یہِ نِیہِ اَسہِ مان ژٕ سرینگر۔ یُس ایرپورٹ چھُ، یہِ چھُ بارہمولہ، اَسہِ چھُ بارہمولہ ٹُو سرینگر گژھُن۔ اِنشاء اللہ بیٚیہِ ویٖڈیو یِن، تَتھ منٛز ہاوو تۄہہِ أسۍ عثمان غازی، بُرسٕکۍ مارکیٹ تہٕ بُرسہٕ ہِسٹرٛی۔